السلام علیکم ناظرین، بیٚیہِ اکہِ پھِرِ چھِ أسۍ تۄہہِ برونٛٹھ کنہِ حٲضِر ماہِ مبارکس استقبالٕچ یہِ ڈٲلۍ ہٮ۪تھ۔ زندگی، صحت، ذائقہ تہٕ بڑِ بوٚڑ قرآن، یِم آسن سانہِ پروگرامٕکۍ کینٛہہ اہم جزو۔ ریسرچ چھُ آمُت کرنہٕ کہِ انسان چھُ پننہِ ماجہِ زیوِ یعنی مدر ٹنگس منٛزٕے زیادٕ اصل پٲٹھۍ ہٮ۪کان سمجھِتھ، لہذا چھُ اَسہِ تلاوتِ کلام پاکُک ترجمہٕ کٲشِر پٲٹھۍ تُہنٛدِ خٲطرٕ سانز کوٚرمُت۔ ؤلِو بوزو تلاوتِ کلام پاک۔ بسم الله الرحمن الرحيم. شروع چھُس کران اللہ تعالیٰ سٕنٛدِ پاک ناوٕ سۭتۍ، یُس بخشٲیش کرن وول چھُ، یُس خاص مہربان چھُ۔ وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. رحمان سٕنٛدۍ حقیقی بندٕ چھِ تِمے یِم زمینس پٮ۪ٹھ نرم روی اختیار کران چھِ۔ وۄنۍ ییٚلہِ جٲہلن سۭتۍ کٲم گژھٮ۪کھ تہٕ یورٕ چھِکھ ونان، "سانہِ طرفہٕ چھو سلام"، یعنی اسہِ تُلِو تھپھ۔ امہِ برونٛٹھ کہِ أسۍ پکو برونٛٹھ کُن، پیش چھُ سون أزیُک قرآن کوئز، سوال نمبر 1۔ امہِ قرآن کوئزُک جواب ہیٚکِو تُہۍ SMS ذٔریعہٕ اسہِ تام سوٗزِتھ۔ أسۍ روزو تُہنٛدٮ۪ن جوابن ہٕنٛدۍ منتظر تہٕ زینن والٮ۪ن یِن سانہِ طرفہٕ گفٹ ہیمپرز دِنہٕ۔ Voluntary Medicare Society, Rehabilitation and Empowerment Center for the Differently Abled. Shafqat Rehabilitation Center, a rehabilitation and empowerment center for the differently abled. Patient beds, hydrotherapy center and prosthetic wing. Shafqat Special School for physically, mentally, speech and hearing challenged. مٮ۪وٕ صنعت چھےٚ سانہِ خۄشحٲلی ہٕنٛز ضٲمِن بٔڑ بار صنعت۔ تیٚلہِ کِتھِ ہٮ۪کون أسۍ پنُن مٮ۪وٕ پیٹہِ پچن، اخبار زچن تہٕ گاسہٕ کرٛچن منٛز ؤلِتھ مٔلِتھ خریدارس پیش کٔرِتھ؟ گرین وے کاریگیٹڈ کارڈ باکسس منٛز مٮ۪وٕ پیک کرُن گوٚو زن تہِ مٮ۪وس مۄل کھالُن۔ لوٚتۍ، صاف تہٕ شفاف، سرٛوگۍ اما پوٚز لوٗبوٕنۍ تہٕ شوٗبوٕنۍ۔ گرین وے، نوِ زمانُک نوٚو انہار۔ ناظرین، زندگی ہُنٛد اکھ اہم جُز چھُ ماہِ مبارکس منٛز مسجدن ہُنٛد گرٛزُن، چاہے سُہ صُبحس صبح نمازِ پتہٕ آسہِ یا ترٲوی وقتس آسہِ۔ ؤلِو، أزکِس زندگی رمضان شعبس منٛز کرو اتھ مُتعلق کتھ۔ ماہِ رمضان چھُ اکھ بابرکت رٮ۪تھ تہٕ کٔشیٖرِ منٛز چھُ ماہِ رمضانُک اکھ خاص فیچر اورادِ فتحیہ، ییٚمہِ سۭتۍ زن کٔشیٖرِ ہٕنٛز ہر کانٛہہ مسجد صبح نمازِ پتہٕ گرٛزان چھِ آسان۔ اسہِ سۭتۍ چھِ موٗجوٗد سٹوڈیوس منٛز جناب عبدالروف فاضلی صٲب، یِم زن پروفیشنلی فاریسٹ آفیسر ٲسۍ، مگر پننہِ محنتہٕ تہٕ پننہِ انٹرسٹ سۭتۍ کوٚر یِمو اورادِ فتحیس انگریزی ترجمہٕ۔ فاضلی صٲب، تُہُنٛد خٲر مقدم چھُ سٹوڈیوس منٛز۔ أسۍ یژھو تۄہہِ نِش زانُن کہِ اورادِ فتحیِچ کیٛاہ ایسنس چھِ تہٕ امِچ کیٛاہ میسیج چھِ کٲشرٮ۪ن مُسلمانن۔ یہِ اوس 47 برونٛہہ، یہِ اوس یِوان پرارنہٕ تقریباً شہرچہِ پرٛٮ۪تھ مٔشیٖدِ منٛز تہٕ گامچٮ۪ن موسٹلی مٔشیٖدن منٛز، not عام۔ وجہ اوس یی کہِ یہِ اوس تیُتھ اکھ وظیفہ اکھ، یُس شاہ ہمدان صٲبن اوس یور یِنہٕ پتہٕ کٲشرٮ۪ن کوٚرمُت پریزنٹ۔ اکھ تحفہٕ اکھ۔ اکھ تحفہٕ اکھ دیُتمُت۔ یِمو اوس اوٚنمُت اورے یہِ، سُہ اوس بڑِ پایُک قلم کار تہِ، یہِ اوس نہٕ آرڈِنری انسانا کینٛہہ۔ یتھ منٛز اوس توحیٖدٕے توحیٖد، مگر اوس عربیَس منٛز۔ یہِ رسالہٕ اوس یِمو تصنیف کوٚرمُت تہٕ یہِ کوٚر یِمو کٲشرٮ۪ن، دوٚپنکھ، "یہِ ٲسِو پران صُبحٲے۔" یہِ ٹریڈِشن روٗز چالوٗ، پتہٕ یہِ پھٔہلیے شہر کِس شہرس منٛز، سارنٕے مٔشیٖدن منٛز، تہٕ یہِ روٗد چالوٗ۔ یہِ اوس نہٕ سپیسفک ٹُو ماہِ صیامٕے یوت کینٛہہ، یہِ اوس ؤری کِس ؤریَس چلان۔ ییٚمہِ ساتہٕ بہٕ 2000س منٛز رِٹایر گٔژھِتھ سَنیوس اَتھ، مےٚ وٕچھ یہِ اوراد شریٖف وارٕ وارٕ ترٛٲو لُکو یہِ پَرٕنۍ۔ مےٚ یُس کِتاب چھِ حظ ریٖسنٹلی گٔے سُہ پبلش لاسٹ یِیر، تاریٖخِ اورادِ فتحیہ تہٕ تاریٖخِ تراجم۔ اَمِچ تٲریٖخ، تاریٖخ اورادِ فتحیِچ تٲریٖخ تہٕ اَمہِ کٮ۪ن ترجمن ہٕنٛز تٲریٖخ، کۭتیٛاہ ترجمہٕ آیہِ اَتھ کرنہٕ۔ سۄ چھِ کِتاب پَرنہٕ سۭتی تَتہِ پوٗرٕ ڈِٹیل تَمہِ سۭتۍ پَتہ کہِ بیٚیہِ چھُ تَتھ منٛز یہِ تہِ مےٚ لیوٗکھمُت، مےٚ کِتھ پٲٹھۍ گوٚو اَتھ سۭتۍ عشق۔ تۄہہِ کیٛازِ کوٚروٕ چوٗز حظ انگریزی پٲٹھۍ اَتھ ترجمہٕ کَرُن، بجایہِ اَمہِ کہِ کٲشِر پٲٹھۍ یا اُردو پٲٹھۍ کٔرِہو ترجمہٕ؟ اَتھ چھا کانٛہہ خاص وجہ؟ کٲشِر پٲٹھۍ چھُ کوٚرمُت ترجمہٕ اَتھ، آلریڈی چھُ اَکھ ترجمہٕ کٲشُر، مےٚ تہِ کوٚر اَتھ پَتہٕ بیٚیہِ۔ کٲشُر ترجمہٕ اوس، میٖرک صٲبَس اوس شالہٕ مُریٖد اَکھ، سُہ اوس تٔتۍ بیٚہان۔ پَتہٕ کوٚر میٖرک صٲبَن تٔمِس حُکُم، غلام رسوٗل صٲبَس، "ژٕ کر سا یَتھ کٲشُر ترجمہٕ۔" تٔمۍ نیوٗ کٔرِتھ۔ سُہ چھپیو تہِ۔ بہٕ سَنیوس اَتھ۔ اَکہِ دۄہ صُبحٲے مےٚ گوٚو، بہٕ پرٛژھٕ ہا، یَتھ چھُنہٕ، یہِ چھُ سیٖنہٕ بہ سیٖنہٕ آمُت چلان۔ اَتھ نہ چھُ کُنہِ جایہِ آیہِ الگ الگ کٔڑِتھ، یَتھ زَن ٹرٛانسلیشنَس منٛز سہوٗلیت گژھِ۔ یہِ چھُ روٲنی آمٕژ پَرنہٕ سیٖنہٕ بہ سیٖنہٕ۔ اَتھ چھُنہٕ روٲنی پَران سٲری۔ اَتھ چھُنہٕ منٛزٕ کُنہِ جایہِ برٛیکا لٔجمٕژ کینٛہہ۔ یہِ کیٛاہ قٕصہٕ چھُ؟ منٛزٕ گوٚو کینٛہہ کالا تہٕ مےٚ دوٚپ، بہٕ کَتھ چھُس پیٛاران وۄنۍ؟ تۄہہِ کوٚروٕ پانہٕ پَتہٕ قدم؟ بہٕ کیٛازِ کَرٕ نہٕ پانَے یہِ؟ مےٚ حظ روٚٹ یہِ تہٕ بہٕ لوٚگُس أتھۍ سۭتۍ ہول ہارٹِڈلی۔ اللہ تعالیٰ سُنٛد اوس مدد اَتھ منٛز شٲمِل تہٕ فاینٔلی I got it تہٕ مےٚ کوٚر یہِ ترجمہٕ۔ یہِ گوٚو حظ پبلش 2005 منٛز۔ فضل صٲب، تۄہہِ چھُ شاید اَمہِ علاوٕ کوٚرمُت تاریخِ حسنس تہِ کٲشُر یا انگریزی ترجمہٕ۔ تَمِچ کیٛاہ میسیج؟ تۄہہِ چھُ صحیح انفارمیشن، تاریخِ حسنس کوٚر مےٚ ترجمہٕ تہٕ سُہ اوس پٔرشنس منٛز تہٕ سُہ چھُ دیُتمُت، کلچرل اکیڈمی والیو نیوٗمُت۔ مُمکِن چھُ تِم ما کرن یُہُسٕے تتھ پبلش، تِکیازِ تتھ تہِ اوس کٲشُر ترجمہٕ کوٚرمُت شمس الدین صٲبن، پروفیسر شمس الدین احمد، تِمو چھُ تتھ کٲشُر ترجمہٕ کوٚرمُت۔ تہٕ مگر انگریزی اوس نہٕ کٲنٛسی کوٚرمُت، حالانکہِ پرٛٮ۪تھ کانٛہہ اوس ژھانڈان کہِ اَمیُک گوٚژھ، اَسہِ چھُنہٕ پتہ لگان کینٛہہ اتھ منٛز کیٛاہ چھُ۔ وٕنکیٚن چھِ سٲری انگریزی ژھانڈان۔ یتھ تہِ اوس اکھ محرک اوس ییٚمیُک ترجمہٕ انگریزی پٲٹھۍ کرنُک یہِ کہِ یہِ ہسا گژھِ، یُس زن وٕنکیٚن کانوینٹ ایجوکیٹڈ ینگ نٔو جنریشن چھِ، تِمن گوٚژھ ترُن یہِ فِکرِ۔ فاضل صٲب، تُہُنٛد شُکریہ، تۄہہِ اوٚنوٕ تشریٖف سٹوڈیوَس منٛز۔ شُکریہ آپ کا۔ تہٕ أسۍ کرو ناظریٖنن تہِ گُزٲرِش کہِ یِم ترجمہٕ کٔرِن حٲصِل تہٕ اَتھ سۭتۍ کٔرِن کنیکٹ، یُس زَن أسۍ زیادٕ کھۄتہٕ زیادٕ ماہِ رمضانَس منٛز ہٮ۪کو خاص طور فٲیدٕ تُلِتھ یِمن تٲریٖخی سمٲجی کِتابن ہُنٛد۔ HN Agriserv Private Limited, empowering apple growers. بہٕ چھُس گورمٮ۪نٛٹ ٹیٖچر۔ ییٚمہِ ساتہٕ بہٕ ہرشنا نیچرلس سۭتۍ جُڑیووُس، بہٕ ووتُس یَتھ نتیٖجَس پٮ۪ٹھ زِ بہٕ ہسا کرٕ وۄنۍ پنُن جاب ژھٕنہٕ بہٕ ترٛٲوِتھ تہٕ بہٕ ہسا دِمہٕ پوٗرٕ زور پننٮ۪ن باغن پٮ۪ٹھ۔ اَمہِ کھۄتہٕ اَصٕل روزگار ہٮ۪کہٕ بہٕ حٲصِل کٔرِتھ تہٕ بہٕ ہٮ۪کہٕ پننہِ سوسایٹی اَمہِ کھۄتہٕ زیادٕ دِتھ۔ With your contributions in last 42 years, today JK Yateem Trust has 550 orphans, 80 branches, 11 orphanages, 13 craft centers, 500 wedding assistants per year, 4,500 dietary assistances, 1,000 MAC income generating units, 2,000 schooling assistances, 1,500 medical assistances. J&K Yateem Trust, serving the deserving. ناظرین، سون پروگرام اہلن رمضان چھُ جٲری۔ أسۍ ہاوو آز تۄہہِ کُویت چہِ جامع مسجد ہٕنٛدۍ کینٛہہ نظارٕ۔ کُویت کہِ جامع مسجد ہُنٛد سٲر کرنہٕ پتہٕ آسن سٲنۍ ناظرین منتظر سانہِ بیٚیہِ سیگمنٹُک، یعنی ذائقہ رمضان۔ شیف یاسینن چھُ آز تُہنٛدِ خٲطرٕ اکھ خاص پیشکش تیار تھٲومٕژ، یتھ منٛز زن أسۍ فروٹ تہِ استعمال چھِ کران تہٕ ویجیٹیبلز تہِ استعمال چھِ کران۔ ؤلِو وٕچھو مینگو سالسا کِتھ کٔنۍ ہٮ۪کو أسۍ بنٲوِتھ۔ السلام علیکم ناظرین، میں محمد یاسین ریشی پھر آپ کی خدمت میں حاضر ہوں ایک نئی ریسیپی لے کے۔ جیسے آپ سب جانتے ہیں کہ رمضان کا مہینہ چل رہا ہے اور ہم ہر روز آپ کے لیے ایک نئی ضیافت لے کے آتے ہیں۔ آج بھی ہم نے ایک ریسیپی کا انتظام کیا ہوا ہے جس کا نام ہے مینگو سالسا، جو ایک اٹالین ریسیپی ہے۔ آپ بالکل 5-7 منٹ میں یہ ریسیپی بنا کے افطاری کے ٹائم اپنے باقی فیملی ممبرز کے ساتھ انجوائے کر سکتے ہیں۔ ناظرین، مینگو سالسا بنانے کے لیے جو انگریڈینٹس آپ کو چاہیے وہ اس طرح سے ہیں۔ اگر آپ تین سے چار لوگوں کے لیے مینگو سالسا بنانا چاہتے ہیں تو اس کے لیے آپ کو چاہیے مینگو، آپ 2 نمبر لیں گے میڈیم سائز کے جو اچھے سے پکے ہوں۔ ریڈ کلر کے فرم ٹومیٹوز چاہیے آپ کو دو، ریڈ انین چاہیے آپ کو دو۔ گارنش کے لیے آپ کوریئنڈر یوز کر سکتے ہیں۔ اس کو سیزن کرنے کے لیے آپ سالٹ یوز کریں گے اور اس کو تھوڑا ٹینجی ٹیکسچر اور ٹیسٹ دینے کے لیے ہم لیمن جوس یوز کریں گے۔ ناظرین، ہم نے ٹومیٹو کو ڈائسز میں کٹا ہوا ہے، ہم نے انینز کو ڈائسز میں کاٹا ہوا ہے، ہمارے پاس پارسلے ہیں جس کو ہم نے چھوٹے چھوٹے اسپرگز میں کاٹا ہے۔ ہمارے پاس مینگو ایسے رکھا ہے جو ہم آپ کو ابھی کٹنگ دکھائیں گے کہ ایکچولی آپ گھر میں جب مینگو لائیں گے تو اسے آپ ڈائسز میں کیسے کاٹیں گے۔ نمک ہم یوز کریں گے اور فریش لائم جوس۔ تو ہم سب سے پہلے جو آپ کو دکھائیں گے وہ یہ ہے کہ جب آپ مینگو خریدیں گے، اگر وہ پورا رائپ ہے تو اسے آپ تھوڑی دیر فریج میں رکھیں گے، اس کے بعد اس کے ڈائسز کاٹیں گے۔ بہت ہی آسان ہے۔ آپ مینگو کو دو حصوں میں کاٹیں گے، یعنی تھک دو سلائسز کریں گے، اس کے بعد اسے ڈائسز میں کاٹیں گے، جو کہ بہت ہی ایزی ہے۔ اسے آپ سلٹس ماریں گے پہلے ایک سائیڈ سے، اس سلائس کو آپ گھما کے دوسری سائیڈ سے بھی کرس کراس سلٹس ماریں گے۔ اس کو آپ ہلکے ہاتھوں سے الٹ دیجئے اور پھر آپ اسے اسکریپ کریں گے۔ اگر آپ سالسا کو بالکل کھٹا بنانا چاہتے ہیں تو آپ ایک بالکل کچا آم جو رائپ نہ ہوا ہو، اسے آپ یوز کریں گے۔ ہم اس مکسنگ باؤل میں سالسا بنائیں گے۔ ہمارے پاس مینگو کیوبس ہیں جو ہم نے ابھی کاٹے ہیں، اور ہم نے پہلے سے بھی کچھ کیوبس ریڈی کر کے رکھے ہیں۔ تو ہم اس میں دو مینگو جو کیوبس میں کٹا ہوا ہے وہ ایڈ کر رہے ہیں۔ فرم ریڈ کلر کے ٹومیٹوز جو ہم اس میں ایڈ کریں گے۔ اس کے بعد ہم نے انینز کو بھی ڈائسز میں کاٹا ہوا ہے۔ یہ دو میڈیم سائز کے ریڈ انینز ہیں، ہم نے اس میں مکس کر دیے۔ ہم اس میں سالٹ ڈالیں گے جو آپ اپنے ٹیسٹ کے حساب سے ایڈ کریں گے۔ لیمن جوس، جو ایک لائم ہم نے یوز کیا اس کا یہ جوس ہے، فریش لائم جوس۔ اس کے بعد آپ ایک اسپون سے آپ ہلکے ہاتھ سے اسے مکس کریں گے۔ اس کے بعد اس کی پلیٹنگ ہم کریں گے۔ ہم اسے گارنش کریں گے پارسلے سے۔ اگر پارسلے نہیں ہے، آپ کوریئنڈر بھی یوز کریں گے، اس میں کوئی بھی حرج نہیں ہے۔ آپ کوریئنڈر تھوڑا چاپ کر کے بیچ میں بھی ڈال سکتے ہیں۔ ناظرین، یہ بالکل تیار ہے مینگو سالسا، جسے آپ افطاری کے ٹائم روٹی کے ساتھ کھا سکتے ہیں، بریڈ رول کے ساتھ کھا سکتے ہیں، یا ایسے ہی پلین کھا سکتے ہیں۔ اور جو ٹپ اس ریسیپی کی ہے، اگر آپ اسے ٹوئسٹ دینا چاہتے ہیں اور، تو اس میں آپ mango powder, dry mango powder, آمچور ایڈ کر سکتے ہیں، اور یہ افطاری کے لیے بہت صحیح ڈش ہے، اور آپ کو بالکل 5 سے 6 منٹ ہی لگیں گے یہ ڈش بنانے میں۔ تو ہمیں پوری امید ہے کہ آپ کل یہ سارے انگریڈینٹس بازار سے خرید کے ایک مینگو سالسا بنائیں گے، خود بھی انجوائے کریں گے اور اپنی فیملی کو بھی کھلائیں گے۔ Welcome to Rahim Motors. One step above the best of our integrated Maruti care, we offer convenience, comfort and professional services. We are Rahim Motors. کھٮ۪ن چٮ۪ن چٮ۪ن نعمتن ہُنٛد ذِکِر گوٚو واریاہ۔ اُمید چھےٚ کہِ تُہۍ کٔرِو سُہ استعمال پننِس روزمرہ کِس کھٮ۪ن چٮ۪نس منٛز، مگر قرآن چھُنہٕ اَسہِ مٔشراوُن یتھ ماہِ مُبارکس منٛز کینٛہہ۔ سانہِ قرآن کویزُک سلسلہٕ چھُ جٲری۔ پیش چھُ سون دوٚیِم سوال۔ اَمہِ قرآن کویزُک جواب ہیٚکِو تُہۍ SMS ذٔریعہٕ اَسہِ تام سوٗزِتھ۔ أسۍ روزو تُہنٛدٮ۪ن جوابن ہٕنٛدۍ مُنتظر تہٕ زینن والٮ۪ن یِن سانہِ طرفہٕ گفٹ ہیمپرز تہِ۔ روحٲنی پاکیزگی سۭتۍ سۭتۍ چھُ اَسہِ اسلام پنٕنۍ جسمٲنی پاکیزگی تہٕ پننہِ صحتُک خیال تھاونُک حُکم تہِ دِوان۔ پیش چھُ سون صحت رمضانُک أزیُک سیگمنٹ۔ اَسہِ سۭتۍ چھِ موٗجوٗد آز ڈاکٹر عبدالمجید گنایی صٲب، یِم زَن ایڈیشنل پروفیسر چھِ شیرِ کشمیر انسٹیٹیوٹ آف میڈیکل ساینسز صورہَس منٛز۔ یِمن سۭتۍ کرو أسۍ آز کتھ باتھ تہٕ وٕچھو ماہِ رمضانٕکۍ کیٛاہ مثبت اثرات چھِ سٲنِس صحتس پٮ۪ٹھ۔ ڈاکٹر صٲب، تُہُنٛد خٲر مقدم چھُ سٹوڈیوَس منٛز۔ شُکریہ۔ تۄہہِ نِش یژھو أسۍ زانُن کہِ صحت تہٕ رمضانُک کیٛاہ رِلیشن چھُ پانہٕ ؤنۍ تہٕ کیٛاہ سیکشنز چھِ اتھ منٛز صحتٕکۍ۔ أسۍ چھِ بہتر سمجھان کہِ أسۍ کرو پننہِ کتھِ ہُنٛد آغاز اللہ تعالیٰ سٕنٛدِ تمہِ کلامِ پاک سۭتۍ یُس تِمو فرمومُت چھُ ماہِ رمضانس متعلق۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ پریسکرپشن یا اکھ نسخہٕ انسان سٕنٛدِ خٲطرٕ یا انسانیت کہِ خٲطرٕ اللہ تعالیٰ ہن تجویز کوٚرمُت، یُتھ زن انسان سٕنٛدِ مجموعی فلاح عام خٲطرٕ اِن جنرل تہٕ انسان سٕنٛدِ صحتہٕ خٲطرٕ خصوٗصاً پٲٹھۍ اللہ تعالیٰ سٕنٛز نگہبٲنی یۄس چھےٚ، بیٚیہِ یۄس تٔمۍ سٕنٛز رحمت چھےٚ، تَمیُک پوٗرٕ فٲیدٕ تُلہِ اِنسان۔ ساروی کھۄتہٕ بٔڑ چینج یۄس اِنسان سٕنٛدِس طرزِ زِندگی یَس منٛز ماہِ رمضانَس منٛز یِوان چھِ صحت کہِ لحاظہٕ، سُہ چھِ أمۍ سٕنٛز غذٲیی تبدیٖلی گژھان۔ أمِس چھُ آسان اَکہِ مخصوٗص وقتہٕ پٮ۪ٹھٕ أکِس مخصوٗص وقتَس تام غذا نِش ٹوٹل اجتناب کرُن، پوٗرٕ پرہیز کرُن۔ ییٚمہِ ساتہٕ أمِس اوٚتام یہِ مِشیٖن چھِ آسان، اَتھ چھُ آسان عادت، أمِس گوٚژھ وقتاً فوقتاً غذا میلُن، کھٮ۪ن واتُن، یہِ گوٚژھ تر تازٕ روزٕنۍ۔ مگر ماہِ رمضانَس منٛز چھُ اَکھ یہِ پرٛٮ۪سکرٛپشَن اللہ تعالیٰ سُنٛد، اَتھ منٛز چھُ کینٛژَن گھنٹَن أمِس پٮ۪وان فاقہٕ دیُن، تہٕ اَمہِ سۭتۍ چھِ اِنسان سٕنٛدِس جِسمَس منٛز واریاہ تبدیٖلی یِوان۔ یِم تبدیٖلی چھِ آسان اِنسان سٕنٛدِ خٲطرٕ اَکھ چیلینج، اَکھ اِمتِحان، تہٕ یہِ چھُ اَکھ پرٛٮ۪سکرٛپشَن تہِ آسان۔ یِمو سۭتۍ چھِ واریاہ فٲیدٕ تہِ واتان۔ اگر یِمَن اِنسان پوٗرٕ پٲٹھۍ سَنہِ، اَمہِ چیلینجُک صحیح طریٖقَس منٛز سُہ مُقابلہٕ ییٚژھِ کَرُن، تہٕ تیٚلہِ چھُ یہِ اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ فٲیدٕ مند آسان۔ أسۍ دِمو مِثال، وٕنکیٚس یُس دُنیاہَس منٛز أسۍ بٮ۪مارٮ۪ن ہُنٛد منظرنامہٕ چھِ وٕچھان، تَتھ منٛز چھِ أسۍ وٕچھان کہِ اَکھ وبا چھُ، اَکھ ایپِڈیمِک چھُ طرزِ زِندگی ہٕنٛزن بٮ۪مارٮ۪ن ہُنٛد۔ یعنی أسۍ چھِ وَنان کہِ epidemic of life style diseases ہسا چھِ دُنیاہَس منٛز، یَتھ منٛز ہاے بٕلڈ پریشر ساروی کھۄتہٕ نمبر أکِس پٮ۪ٹھ چھُ۔ تہٕ یِم اِنسانَن ہٕنٛدِ مارنٕکۍ 10 وجوٗہات چھِ، تِمَن منٛز چھُ ہاے بٕلڈ پریشر ساروی کھۄتہٕ سرس نمبر أکِس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أسۍ ماہِ مُبارکُک اَکھ کنسپٹ چھِ اَنان، پَتہٕ یہِ عملہِ منٛز چھِن اَنان اِنسان سٕنٛزِ زِندگی منٛز، اَتھ منٛز چھُ اِنسان تقریٖباً 12، 14 یا 16 گھنٹَن غذا نِش اجتناب کران۔ غذہُک چھُ اَکھ اَہم رول ہاے بٕلڈ پریشر بڑاونَس منٛز۔ أمۍ سٕنٛدِس جِسمَس منٛز یِم ایٚکسٮ۪س یِم فیٹٕس چھِ آسان گٔمٕتۍ جمع، یِم ایٚکسٮ۪س کیلوریٖز چھِ آسان گٔمٕتۍ جمع، یا یُس أمِس علاوٕ وزن چھُ آسان، سُہ چھُ اَمہِ سۭتۍ کم گژھان۔ ییٚمہِ ساتہٕ یہِ سسٹینڈ فاسٹ چھُ تھاوان، تہٕ أمۍ سُنٛد سُہ چرٕب چھُ خرٕچ گژھان۔ یِمن ہاے بٕلڈ پریشر چھُ آسان، تِمن چوٗنٛکہِ یِم چھِ 15، 16، 17 گٲنٛٹہٕ آز کل گرمی منٛز روزٕکۍ، تِمن پزِ نہٕ کینٛہہ خاص پرٛکاشنز نِنۍ ماہِ رمضانس دوران کھٮ۪نس چٮ۪نس منٛز؟ یُس عالمی انجمن صحتُک کنسپٹ چھُ، تِمو چھُ ترٛےٚ چیٖز تھٲومٕتۍ کہِ یِم ہسا ہاے بٕلڈ پریشرس خٲطرٕ سٮ۪ٹھاہ ضروٗری چھِ کنٹرول کرٕنۍ۔ اکھ چھُ تتھ منٛز ڈایٹ، دوٚیِم چھُ ایٚگزرسایز، ترٛیٚیِم چھُ کہِ یُس تموک چھُ یا تماکٕکۍ یِم پروڈکٹ چھِ، یِمن نِش گژھو أسۍ دوٗر روزٕنۍ۔ تُہۍ وٕچھِو، گۄڈٕنِکۍ زٕ چھِ أسۍ ٹوٹلی پٲٹھۍ اِنسانس نِش دوٗر تھاوان۔ اکھ گوٚو غذا چھُنہٕ کھٮ۪وان اِنسان واریاہن گھنٹن کِہیٖنۍ، تہٕ تماکہِ یا سگریٹو نِش چھُ سُہ ٹوٹلی دوٗر روزان۔ تَمہِ پَتہٕ یُس ایٚگزرسایزُک کنسپٹ چھُ، ماہِ رمضانَس منٛز چھُ تۄہہِ وٕچھمُت کہِ یُس سون طرزِ زِندگی چھُ، اَتھ منٛز چھِ یِم لُکھ نہٕ نِماز آسان پَران تہِ، یِم چھِ اہتمام کَران، یِم چھِ نِماز پَران تقریٖباً دۄیہِ ترٛےٚ رکٲژ ییٚمہِ ساتہٕ یِمو دۄہَس پَرِ، سُہ گوٚو تقریٖباً اوٚڑ گھنٹہٕ فزیکل ایٚگزرسایزُک۔ پَتہٕ چھِ اہتمام مسجد شریٖفَس تام گژھُن، گوٚو فزیکل ایٚکٹِوِٹی چھےٚ بَڑان، سُہ کمپوننٹ ڈایٹری کمپوننٹ تہِ چھُ ٹھیٖک گژھان، تہٕ تماکہِ سگریٹو نِش چھُ نجات میلان۔ یِم چھِ ترٛٮ۪نوَے چیٖز یِم کانٹربیوٗٹری چھِ اِنسان سُنٛد صحت ٹھیٖک تھاونَس منٛز۔ یہِ چھُ آمُت وٕچھنہٕ تحقیٖقو سۭتۍ کہِ اگر یِمن ترٛٮ۪ن فیکٹرن پٮ۪ٹھ سٲرسٕے دُنیاہَس منٛز أسۍ عمل کرو، تہٕ ہاے بٕلڈ پریشر سۭتۍ یِم موت وٕنکیٚس واقع چھِ سپدان، تِمن منٛز گژھِ 60% کمی۔ اس لیے یُس ماہِ رمضانُک نُسخہٕ چھُ، یہِ چھُنہٕ صرف مُسلمانن ہٕنٛدِ خٲطرٕ پریسکرپشن، بلکہِ یہِ چھُ تمام عالمِ انسانیتس منٛز یِم تہِ انسان چھِ، تِہنٛدِ خٲطرٕ اکھ بہتریٖن پریسکرپشن، اگر اتھ پٮ۪ٹھ عمل یی کرنہٕ۔ ڈاکٹر صٲب، تۄہہِ کوٚروٕ کتھ مثبت اثراتن ہٕنٛز۔ کینٛہہ تِژھ بٮ۪مارِ چھا، خاص طور ہاے بلڈ پریشرس منٛز تِژھ کانٛہہ سچویشن چھا یتھ منٛز زن تُہۍ رِکمنڈ کٔرِو تِہنٛدِ خٲطرٕ کہِ تِہنٛدِ خٲطرٕ روزدر روزُن روزِ نہٕ جان کینٛہہ؟ کینٛہہ چھِ آسان کمپلِکیٹڈ یا کرٹِکلی اِل پیشنٹس، یعنی تِم بٮ۪مار یِمن منٛز بٮ۪مٲرۍ واریاہس حدس تام برونٛٹھ چھِ آسان پٔچمٕژ، یِم بٮ۪مارِ چھِ آسان پوٗرٕ پٲٹھۍ آورٲیِتھ تھٲومٕتۍ۔ تہٕ تِمن چھُ آسان پتہٕ سُہ زندگی ہُنٛد سُہ طرز یُس چھُ آسان تِہُنٛد، سُہ چھُ آسان بدلیومُت۔ تِمن چھِ آسان ڈرگس پٮ۪وان استعمال کرنہِ۔ کینٛہہ بٮ۪مار چھِ آسان، یِمن وقتاً فوقتاً دوا چھِ پٮ۪وان کھیٚنۍ، تہٕ دوا بغٲر چھِنہٕ تِم ہٮ۪کان سروایِو تہِ کٔرِتھ یا کنٹرول ہیٚکہِ نہٕ بٮ۪مٲرۍ گٔژھِتھ، یَتھ منٛز خصوٗصاً ڈایبِٹیٖز چھُ، کٲنٛسہِ چھُ آسان اِنسُلیٖن نیُن، کٲنٛسہِ چھُ آسان ٹایمَس پٮ۪ٹھ دوا کھیوٚن۔ یِم مخصوٗص بٮ۪مار چھِ، یِمَن چھُ آسان پنٛنِس کنسٲرن ڈاکٹر صٲبَس سۭتۍ مشوَرٕ کٔرِتھ، تِمَن چھِ کنسیشن اِسلامَس منٛز، تِم ہٮ۪کَن، یہِ ہسا یہِ، بدل دۄہو پَتہٕ یا تِم ہٮ۪کَن اَتھ فدیہ دِتھ، تِم ہٮ۪کَن کیٛاہ آسہِ تِمَن سُہ پرٛٮ۪سکرایب کرنہٕ آمُت شریعتَس منٛز، تِم ہٮ۪کَن تِم کٔرِتھ۔ مگر یُس سون وٕنکیٚس موضوٗعِ بحث چھُ، یہِ چھُ یُس جنرل اِنسانَن ہُنٛد صحت چھُ، یِم صحت مند چھِ، یِم نہٕ کرٹِکلی اِل چھِ، تِمن خٲطرٕ چھِ یِم سٮ۪ٹھاہ فٲیدٕ مند آسان، سٮ۪ٹھاہ فٲیدٕ مند پرٛٮ۪سکرٛپشن چھُ یہِ۔ البتہ بیٚیہِ چھُس بہٕ یہِ کَتھ یَژھان وضاحت سان وَنُن، یِم کرٹِکلی اِل پیشنٹ چھِ آسان، ہایپر ٹینشن آسہِ تِمن یا ڈایبِٹیٖز آسہِ تِمن یا پیپٹِک السر آسہِ تِمن یا ایڈوانسڈ ڈِزیٖزز آسن، تِمن چھِ آسان پننٮ۪ن کنسٲرن ڈاکٹر صٲبن سۭتۍ مشورٕ کرُن تہٕ تِہنٛدِس مشورس پٮ۪ٹھ پکُن۔ ڈاکٹر صٲب، تُہُنٛد واریاہ شُکریہ۔ تۄہہِ بوو اَسہِ سۭتۍ کہِ ہیٚلتھُک کیٛاہ رِلیشن چھُ ماہِ رمضانَس سۭتۍ، تہٕ یِمو دیُت مشورٕ کہِ یِم کرٹِکلی اِل پیشنٹس آسن، تِمن پزِ پننٮ۪ن ڈاکٹر صٲبن سۭتۍ مشورٕ کرُن روزٕ تھاونہٕ برونٛٹھ۔ پننہِ جسمٲنی صحتُک خیال تھاونس سۭتۍ سۭتۍ چھُ اَسہِ پننہِ روحُک خیال تہِ تھاوُن۔ تُہنٛدِس روحٲنی صحتس تر و تازگی بخشنہٕ خٲطرٕ چھُ پیش اکھ نعت، یُس زن أکِس نونِحال بچہٕ سٕنٛزِ زبٲنۍ چھُ۔ کون کہتا ہے کہ زینت خلد کی اچھی نہیں، کچھ خبر ہے میں برا ہوں کیسے اچھے کا برا، کچھ خبر ہے میں برا ہوں کیسے اچھے کا برا، مجھ برے پر زاہدو تا نازنیں اچھی نہیں۔ کون کہتا ہے کہ زینت خلد کی اچھی نہیں۔ اس گلی سے دور رہ کر کیا جیے ہم کیا مرے، اس گلی سے دور رہ کر کیا جیے ہم کیا مرے، آہ ایسی موت ایسی زندگی اچھی نہیں۔ کون کہتا ہے کہ زینت خلد کی اچھی نہیں۔ ذرۂ طیبہ کی طلعت کے مقابل قمر، ذرۂ طیبہ کی طلعت کے مقابل قمر، گھٹتی بڑھتی چار دن کی چاندنی اچھی نہیں، گھٹتی بڑھتی چار دن کی چاندنی اچھی نہیں۔ کون کہتا ہے کہ زینت خلد کی اچھی نہیں۔ بے کسوں پر مہرباں ہے رحمت بے کس نواز، بے کسوں پر مہرباں ہے رحمت بے کس نواز۔ کون کہتا ہے ہماری بے کسی اچھی نہیں؟ کون کہتا ہے ہماری بے کسی اچھی نہیں؟ کون کہتا ہے کہ زینت خلد کی اچھی نہیں؟ ان کے در پر موت آ جائے تو جی جاؤ حسن، ان کے در پر موت آ جائے تو جی جاؤ حسن، ان کے در سے دور رہ کر زندگی اچھی نہیں، ان کے در سے دور رہ کر زندگی اچھی نہیں۔ کون کہتا ہے کہ زینت خلد کی اچھی نہیں؟ لیکن اے دل، فرقت کوئے نبی اچھی نہیں۔ کون کہتا ہے کہ زینت خلد کی اچھی نہیں؟ ناظرین، تُہۍ ٲسِو انتظار کران سانہِ قرآن کوئزٕکہِ ترٛیٚیِمہِ سوالُک بڑٕ بے صبری سان۔ پیش چھُ یہِ ترٛیٚیِم سوال، ییٚمیُک جواب زن تُہۍ ہیٚکِو سوٗزِتھ SMS ذٔریعہٕ۔ گۄڈٕنِکِس صحیح جواب دِنہٕ وٲلِس یی سانہِ طرفہٕ اکھ انعام دِنہٕ۔ امہِ قرآن کوئزُک جواب ہیٚکِو تُہۍ SMS ذٔریعہٕ اَسہِ تام سوٗزِتھ۔ أسۍ روزو تُہنٛدٮ۪ن جوابن ہٕنٛدۍ منتظر تہٕ زینن والٮ۪ن یِن سانہِ طرفہٕ گفٹ ہیمپرز دِنہٕ۔ ناظرین، تُہۍ روٗزِو سٲنۍ web site www.ahlanramadan.com check کران۔ أسۍ چھِ روزان تتھ پٮ۪ٹھ اپڈیٹ کران زینن والٮ۪ن ہٕنٛدۍ ناو۔ پیش چھِ أزکہِ سحری تہٕ افطارٕچ ٹایمنگز گرین وے انٹرپرائزز کہِ وساطت سۭتۍ۔ تُہنٛدٮ۪ن مُفیٖد مشورن تہٕ رٕژن راین ہٕنٛدِ خٲطرٕ چھِ أسۍ سٮ۪ٹھاہ شُکر گُزار۔ بیٚیہِ تہِ چھِ تۄہہِ یِہے گُزٲرِش کہِ تُہۍ روٗزِو پنٕنۍ مُفیٖد مشورٕ اَسہِ سوزان، تاکہِ أسۍ بناوو یہِ پروگرام بہتر تہٕ بہتر۔ تۄہہِ ہٮ۪مو اجازت، أزیُک پروگرام کرو اختتام یہِ دعا منٛگان منٛگان۔ اے ہمارے پروردگار، نہ پکڑ ہم کو اگر ہم بھول جائیں یا چوک جائیں۔ اے ہمارے رب، اور نہ رکھ ہمارے اوپر بھاری بوجھ، جیسا کہ تو نے رکھا تھا ان لوگوں پر جو ہم سے پہلے تھے۔ اے پروردگار، ہمارے نہ اٹھوا ہم سے جس کی ہم کو طاقت نہیں، اور ہم سے درگزر کر اور ہم کو بخش دے اور ہم پر رحم فرما۔ تو ہی ہمارا آقا ہے، تو ہماری مدد فرما قوم کافرین پر۔